السلام علیکم ورحمۃ اللہ۔ Welcome چھو تُہۍ سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز بَناوو أسۍ پھِرنی۔ چلو کَرو أسۍ تیٚلہِ ویٖڈیو سٹارٹ۔ یَپٲرۍ کِنۍ لوٚگ اَسہِ دۄدٕ لیٖٹر اوٚڑ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ کھنٛڈٕ چَمچہٕ زٕ بٔرِتھ۔ سوٗجۍ چھِ اَسہِ یَپٲرۍ تھٲومٕژ 20 مِنَٹٕس وَزناوٕنۍ۔ یہِ سوٗجۍ ترٛاوو أسۍ أتھۍ منٛز، بسم اللہ۔ تہٕ دِموس اَصٕل پٲٹھۍ کھَلَن، توٚتام یوٚتام یہِ مَٹہِ۔ اَمہِ پَتہٕ ترٛاووس ڈرٛاے فرٛوٗٹ۔ دِموس بیٚیہِ کھَلَن۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کیٛاہ لٔج مَٹنہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ لٔج تیار گژھنہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ پھِرنی گٔے بِلکُل تیار۔ أسۍ پھِروون وۄنۍ یہِ۔ اَمہِ پَتہٕ نیوٗ مےٚ یَپٲرۍ خَشخاش، ترٛاووس یہِ تہِ۔ بسم اللہ۔ اَمہِ پَتہٕ نیوٗ مےٚ یَپٲرۍ کِنۍ بیٚیہِ ڈرٛاے فرٛوٗٹ، یہِ تہِ ترٛاووس وۄنۍ پٮ۪ٹھٕ۔ بسم اللہ۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سٲنۍ أزِچ پھِرنی ریسِپی پَسنٛد آسِوٕ آمٕژ، ویٖڈیو کٔرۍزیو لایِک، شِیَر، سٲنۍ چَنَل تہِ کٔرۍزیو سَبسکرٛایب۔ کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ بیٚیہِ تھٲیزیو پنٛنٮ۪ن دُعاہَن منٛز اَسہِ یاد۔ اِنشاء اللہ مِلو أسۍ وۄنۍ نیکسٹ أکِس ویٖڈیوَس منٛز۔ تب تک کے لیے اللہ حافظ۔